حضرت عکاشہ۔ ؤنِو سٲری۔ ناو اوسُس حضرت، انشاءاللہ لاگو پتہٕ مۄختصر مولوٗدٕچ وضاحت تہِ کرو۔ مولوٗد پرن پرن انشاءاللہ عز و جل۔ مگر توجہ تھٲیِو تُہۍ سٲری برائے مہربٲنی۔ برائے مہربٲنی انشاءاللہ۔ حضرت عکاشہ اوس غزوہ تبوکس منٛز، غالباً چھُ اعلان کران حضرت رسول اکرم۔ اعلان کیٛاہ کوٚرُکھ؟ فرمووُکھ، میانیو یارو، تکلیف چھُ۔ سٲری صحابہٕ صٲب آے جمع گٔژھِتھ۔ نبی صٲب فرماوان، ییٚلہِ جمع گٔے صحابہ، ہے، بہٕ ما دارٕ کٲنٛسہِ کینٛہہ؟ میانہِ ذٔریعہٕ نعوذ باللہ ما کٲنٛسہِ اَتھٕ ووتمُت وغیرہ باقٕے چیٖز۔ سُہ ؤنِو، تَمیُک بدلہٕ رٔٹِو در دربارِ حضرت رسول۔ یہِ کیُتھ شان بوٚڑ نبی، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو جوانو، کانٛہہ یارا چھُنہٕ تھوٚد وۄتھان۔ ؤنِو سٲری۔ کانٛہہ چھُنہٕ جواب واپس دِوان، میانیو عزیزو، میانیو بزرگو۔ ییٚلہِ نہٕ کٲنٛسہِ جواب دیُت، نبی صٲب چھِ بار بار اعلان کران، نبی صٲب چھِ بار بار فرماوان، ہے، کٲنٛسہِ ما کینٛہہ وَنُن، کٲنٛسہِ ما کٲنٛسہِ بدلہٕ رَٹُن۔ ییٚلہِ یہِ اعلان بار بار، بار بار گوٚو، یِمو یارو منٛز ووٚتھ اکھا، أمِس چھُ ناو حضرت عکاشہ رضی اللہ تعالیٰ عنہ۔ دَپان، ہتا وَن کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حض چھُ بدلہٕ رَٹُن یا رسول اللہ۔ ہتا وَن عکاشہ، کیٛاہ بدلہٕ چھُے رَٹُن؟ دوٚپُن، میانہِ تاجدار، بہٕ لگے بلاے، فلٲنی یُس حض غزوہ تبوک گوٚو، یِتھ پٲٹھۍ چھُنہٕ حض وجہ گوٚمُت تَمہِ دۄہ، بہٕ لیٹ آسا، یا تُہۍ ٲسِو کینٛہہ تام ہیٚچھناوان، مےٚ حض گوٚو کینٛہہ تام سہو یا کینٛہہ غلطی، تۄہہِ حض تُلوٕ تازِنہِ دب، یِہوے ترٛووُ میانٮ۪ن شانَے مُبارکن یا رسول اللہ۔ اچھا، وۄنۍ دوٚپُن، بہٕ حض رَٹہٕ سُے بدلہٕ یا رسول اللہ۔ بہٕ رَٹہٕ یِہوے بدلہٕ، یِہوے بدلہٕ رَٹہٕ۔ اچھا، صحابہ گٔے حیران۔ یِم چھِ یاران کَتھ نبی صٲبَس بدلہٕ۔ خبر تُہۍ چھا مےٚ کُن، کَتھ چھا پھیرِ تران؟ یِم چھِ ابو بکر صدیق دَپان، ہے، بہٕ ہا دِمہٕ۔ عمر فاروق اعظم رضی اللہ عنہ دَپان، ہے، بہٕ ہا رَٹہٕ۔ یہِ چھُوا؟ یِم صحابہ یِوان اَکہِ اَکہِ دَپان، او عکاشہ، سانہِ نِش نہِ بدلہٕ، اَسہِ بَر اَکہِ دَبہٕ بدلہٕ 100 دَب، 1000 دَب، ژور دَب، پانٛژھ دَب، کوئی بات نہیں، مگر ژےٚ چھُے نا معلوم، یا چھُے شانہٕ وول نبی، یا چھُے سُہ غمخوار نبی، ییٚمِس رویہِ مُبارک تغیر گژھان، رب چھُس آلو دِوان، والضحى والليل إذا سجى۔ اے میانہِ نبی، اتھ والضحى رویس پٮ۪ٹھ شوٗبہِ نہٕ یہِ اشکِ ناز کینٛہہ، اتھ شوٗبہِ نہٕ تغیر کینٛہہ، اتھ شوٗبہِ نہٕ پریشٲنی کینٛہہ، اتھ شوٗبہِ نہٕ غمخٲری کینٛہہ۔ اے میانہِ نبی، ژٕ منٛگ بہٕ دِمے، مگر غمگیٖن مہ گژھ کینٛہہ۔ اے میانہِ نبی صلی اللہ علیہ وسلم، یہِ چھُس رب تعریف کران، والضحى والليل إذا سجى، ما ودعك ربك وما قلى، ولسوف يعطيك ربك فترضى۔ یہِ ربس چھُنہٕ برداشت گژھان نبی صٲبن پریشان آسُن۔ مگر ہُم صحابہ دپان، عکاشہ، اسہِ نِش رٹ بدلہٕ، مگر نبی صٲب ترٛاوُن یَلہٕ۔ أتی بہٕ رَٹہٕ بدلہٕ۔ نبی صٲب گٔے دَپان، سا کانٛہہ پرواے چھُنہٕ، عکاشہ، دوٚپُن، نہ حض، بٕے چھُس بدلہٕ رَٹُن۔ اچھا، وَلہٕ رَٹ سا۔ نہ حض، تازُن گژھِ آسُن سُے، چھانٹہٕ گژھِ آسُن سُے، لوٗر گژھِ آسٕنۍ سۄے یۄس تَمہِ دۄہ ٲس۔ مےٚ چھُ کُن چھُوا سٲری؟ چھانٹہٕ گژھِ آسُن، تازُن گژھِ، کمچہٕ گژھِ آسُن سُے یُس تَمہِ ساتہٕ اوس۔ حضرت رسول اکرم علیہ الصلوۃ والسلام تُل حضرت بلال رضی اللہ تعالیٰ، بیاکھ صحابہ غالباً حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، تعالیٰ فاطمہ گٔژھِو، حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ دٔپِس، فلٲنی جنگُک سُہ کمچہٕ دیٖتو یوٗرۍ۔ فاطمہ زہرا دپان، ہو بلال رضی اللہ تعالیٰ عنہ، ہتا مےٚ وَن تہٕ ژےٚ کیٛاہ کرُن؟ تتہِ کیٛاہ کرُن؟ یِمو ونیاو نہٕ کینٛژس ٹایمس۔ دوٚپنکھ، دِمو توٚتامتھ، مےٚ ؤنۍتو وجہ کیٛاہ؟ فرمووس، یِتھ پٲٹھۍ چھُ دٔلیٖل، فلٲنی صاحبس چھُ بدلہٕ رٹُن واپس۔ مگر کورِ تہِ کتہِ گژھِ وۄنۍ برداشت؟ فاطمہ زہرا تہِ کتہِ گژھِ وۄنۍ برداشت؟ یہِ ما اوس أزیُک ہیوٗ جوان؟ یہِ ما اوس أزیُک ہیوٗ نافرمان اولاد، یُس پننِس مٲلِس تہٕ ماجہِ گریبانس تہِ تھپھ ترٛایہِ تہٕ مگر شرم آیہِ۔ یہِ ٲس فاطمہ الزہرا رضی اللہ۔ أمِس نا گوٚو مٲلۍ سُنٛد برداش، بابہٕ صٲبُن برداش، یہِ درٛاے۔ او گاشا ولا بہٕ رٹہٕ بدلہٕ، لۄکٹہِ جگر رسول پاکن ہُنٛد رٹہِ بدلہٕ۔ دوٚپُن، نہ، نہ، ہے، بہٕ کتہِ مانہٕ میانہِ جوان، میانہِ بزرگ، میانہِ ٹاٹھہِ عزیزا۔ ہتا مگر توجہ تھٲوزِ میانہِ جوانا، میانہِ بزرگا، ییٚلہِ وۄنۍ یِہوٚے کمچن ناو تہٕ عکاشان روٚٹ پننہِ دستہِ مبارکن منٛز، مگر یِم صحابہ تہِ چھِ وٕچھان تھلہِ تھلہِ رویہِ مبارک محمد رسول اللہ۔ یِمن کیٛاہ گژھِ برداش؟ رسول پاکو فرموو، رٹ سا گوٚو یہِ کمچہٕ، رٹ سا، اہن حظ۔ پتہٕ رٹ سا بدلہٕ۔ بہٕ حظ رٹہٕ بدلہٕ، مگر ییٚمہِ ساتہٕ تُہۍ مےٚ دب ترٛووٕ، مےٚ نہ حظ اوس تَمہِ ساتہٕ پلو لٲگِتھ، لہذا تُلِو حظ پٔتِم قمیٖض مبارک تھوٚد، یا رسول۔ ولہٕ ولہٕ میانہِ جوان، اخلاق تہِ رٹ تِمے، محبت نبی تہِ رٹ، عشق نبی صلی اللہ علیہ وسلم تہِ رٹ، مگر حقُک تہٕ غیر حقُک کلام تہِ رٹ، اور نبی پاکن ہُنٛد محبت تہِ رٹ، نبی صٲبنِس وجوٗدس سۭتۍ مس گژھُن، ٹچ گژھُن تہِ کیٛاہ گوٚو، تہِ تہِ رٹ، نبی صٲب سٕنٛدِس عشقس منٛز پنُن پان زالُن تہِ تہِ رٹ۔ اچھا، قمیٖض مبارک چھا تھوٚد تُلٕنۍ؟ اہن حظ۔ عکاشہ رضی اللہ تعالیٰ عنہ چھُ وۄنۍ کمچہٕ ہٮ۪تھ پرٛاران۔ قمیٖض مبارک تُلُن، پٔتۍ کِنۍ شانہٕ مبارکو پٮ۪ٹھ تھوٚد رسول کریمس۔ ییٚلہِ تھوٚد تُلنس تہٕ کمچہٕ آس پتھر لاینہٕ۔ لوٗر پیٚیہِ اتھو منٛز پتھر، تازُن یا کمچہٕ پیوٚو اتھو منٛز پتھر۔ اتی ییٚلہِ شانہٕ مبارک وٕچھن رسول کریمس صلی اللہ علیہ وسلم، مہرِ نبوتُک نشانہ یام لوٚبُن۔ اتی چھُ نالہٕ مٔتۍ کران تہٕ بوسہٕ دِوان۔ نبی صٲب چھُ دپان، عکاشہ، رٹو بدلہٕ، ہیو والہٕ پنُن دب واپس۔ دوٚپنس، میانہِ نبی ووٚن میا زُو چٲنِس وجوٗدس، ووٚن میا پان چانٮ۪ن شانَے مبارکن۔ تیوٗتاہ تہِ چھُس نہٕ کم علم، تیوٗتاہ تہِ چھُس نہٕ بے عمل، تیوٗتاہ تہِ چھُس نہٕ نافرمان۔ بہٕ کیٛاہ لایہِ چٲنِس شانَے مبارکن دب؟ ہتا کمچہٕ تہِ اننٲیِتھ، دوٚپُن، تہِ تہِ اوسُم بہانَے۔ قمیٖض مبارکے تھوٚد تُلنوتھس، دوٚپُن، تہِ تہِ اوسُم بہانَے۔ ہے عکاشہ، تیٚلہِ کیٛاہ اوسُے کرُن؟ دوٚپُن، چانٮ۪ن شانَے مبارکس سۭتۍ اوسُم پان لاگُن، یا بوسہٕ اوسُم دیُن، وجوٗد اوسُم رلاوُن۔ ہتا کیٛاہ وجہ کیٛاہ؟ تۄہہِ چھُو نہ حظ فرمومُت، یِم اسہِ سۭتۍ مس گٔے، سٲنِس وجوٗدس سۭتۍ ٹچ گٔے، سٲنِس محبتس سۭتۍ مس گٔے، تِمن پٮ۪ٹھ گوٚو جہنمُک نار حرام۔ مےٚ دوٚپ، موقعہٕ چھُ یِہوٚے، غنیمت زانو یِہوٚے، جہنم کہِ نارٕ نِش بچاوو پنُن پان۔ ہے، گژھُن کمال اوس۔ یُس ژےٚ بدلہٕ واپس۔ مےٚ حظ زُو یِمن شانَے مبارک۔ ییٚتہِ چھُوا سٲری؟ یہِ اوس محبت نبی صاحب صٲب۔ سبحان اللہ۔ یِمن اوس فِکرِ توٚرمُت شانِ مبارک، عظمت حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ۔